ہے، یَتھ روٗد پٮ۪وان، مےٚ کَتہِ بہٕ اَنہٕ بٔنیان۔ بہٕ چھُسے دَپان، ژےٚ چاے کٔروا؟ ہاں؟ اَہَن حظ تیٚلہِ۔ ہے، چاے کٔروا؟ ہاں؟ آ، کوٚرمَے یِمَن کَنَن دَکھ، اَسہِ اَنے 3 کِلوٗ مُدرُن۔ چاے کٔروا چاے؟ روز پانے۔ ہے، دِر ژےٚ لعنت۔ چاے کٔروا؟ بہٕ اَنہٕ نہٕ بٔنیان۔ ہے، چاے کٔروا چاے؟ نہ۔ ہاں؟ چاے چیٚنۍ مےٚ یوٗرۍ کِنہٕ اورٕ اَنہٕ؟ اگر تۄہہِ چاے کٔرٕو، تیٚلہِ یِمو أسۍ اوٗرۍ گرے تہٕ أسۍ کَرو وُشنیرا پُشنیرا، بیٚیہِ چٮ۪مو چاے، دِمو پَتہٕ واپس، اگر دوٚر کوٚرُن، دِمو واپسٕے۔ یوٗرۍ ییٖوا؟ آ۔ مانہِ بوزا یَتھ۔ ژٕ کَتھ بوزَکھ مانہِ؟ ژےٚ چھُے تھوٚومُت کٔرِم تُہُنٛد رِہِن ژۄچہِ منٛز موبایل۔ ژٕ کَتھ بوزَکھ مانہِ؟ موبایل چھُے خبر کَتہِ تھوٚومُت۔ اَتھ پٮ۪ٹھ چھُ بہٕ اَنہٕ اوٗرۍ چایہِ کپ زٕ ترٛےٚ۔ ہے، یورٕ اَنکھا وَن تہٕ بیٚیہِ عالمٕے، بہٕ چھُسے دَپان، اگر ژےٚ چاے کٔرمٕژ چھِ، تیٚلہِ یِمو اوٗرۍ أسۍ گرے۔ نہ، بہٕ والَے اوٗرۍ چاے، یہِ اَنَے بہٕ۔ تھوٚد لعنت چٲنِس۔